حضرت سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ چھِ بیان کران، فرماوان، حضور نبی اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلمو فرمو، شرک اصغر نِش بٔچِو۔ صحابہ کرام علیہم رضوانو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، شرک اصغر کتھ حض چھِ ونان؟ حضور صلی اللہ تعالیٰ علیہ وآلہ وسلمو فرمو، ریاکٲری، یعنی کانٛہہ تہِ عمل کرٕنۍ امہِ موٗجوٗب زِ مےٚ گژھن لُکھ تعریٖف کرٕنۍ، مےٚ گژھن لُکھ رٲضۍ گژھٕنۍ۔ ییٚمہِ دۄہ اللہ رب العزت بندن دی عملن ہُنٛد جزا، ریاکارس فرمایہِ اللہ رب العزت، ژٕ گژھ تِمنٕے نِش یِہنٛدِ موٗجوٗب ژٕ دُنیاہس منٛز اوسُکھ عمل کران، یعنی یِہنٛدِ دِکھاوا خٲطرٕ اوسُکھ ژٕ دُنیاہس منٛز عمل کران، ژٕ گژھ تِمنٕے نِش، ژٕ وٕچھ ژےٚ ہٮ۪کنَیا تِم کینٛہہ بلٲیی دِتھ۔ اللہ اکبر کبیرا۔